اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بہٕ چھُس ٹیٖچر خورشید احمد بٹ، ہاے سکول نوگام، زوٗن ماور، ڈسٹرکٹ کپوارہ پٮ۪ٹھ۔ پیارے گوٚبرو، آز چھُ اَسہِ، پیارے بچو، سٔتمہِ جماعت ہٕنٛز کٲشِر پرو أسۍ، یُس أسۍ پران ٲسۍ یتھ لیسن شاہ ہمدان رحمتہ اللہ علیہ۔ شاہ ہمدان رحمتہ اللہ علیہ سٕنٛدِس بارس منٛز پوٚر اَسہِ۔ آز چھِ اتھ اَسہِ کینٛہہ سوال چھِ ییٚتٮ۪تھ، یِمن کُن تُہۍ سٔنِو گوٚبرو تہٕ یِہُنٛد جواب لیکھو أسۍ۔ تہٕ مےٚ وَنیٛاو اوترٕ، تُہۍ لیکھِو پانہٕ تہِ، کٔرۍزیو کوٗشِش۔ خانقاہ معلیٰ کتھ جایہِ چھُ واقع؟ دوٚیِم سوال، شاہ ہمدان رحمتہ اللہ علیہ صٲب کر تہٕ کتہِ زاے؟ کر تہٕ کتہِ زاے؟ ترٛیٚیِم سوال چھُ، شاہ ہمدان صٲب کٔژِ لٹہِ آے کٔشیٖرِ؟ گوٚبرو، تۄہہِ چھُ پٔتۍ کِنی پوٚرمُت، سبق چھُ اَسہِ پوٚرمُت، تۄہہِ آسیو یہِ یاد، توٚو پَتہٕ بہٕ ہاومو تۄہہِ، مےٚ چھِ لیکھمٕتۍ یِم سوال، تہٕ تُہۍ تہِ لیکھِو پننہِ کاپی پٮ۪ٹھ، انشاء اللہ چھم یہِ اُمید۔ خانقاہ معلیٰ کتھ جایہِ چھُ واقع؟ جواب چھُ، خانقاہ معلیٰ چھُ فتح کدلہٕ تہٕ زٲنہٕ کدلس درمیان وتھِ بٔٹھِس پٮ۪ٹھ۔ گۄڈٕ چھُو تۄہہِ پتہ، فتح کدل تہٕ زٲنہٕ کدل چھُ کتہِ؟ یِم چھِ سرینگرس منٛز، تہٕ تٔتی چھُ یہِ خانقاہ معلیٰ، فتح کدلہٕ تہٕ زٲنہٕ کدلس درمیان وتہِ بٔٹھِس پٮ۪ٹھ۔ دوٚیِم سوال چھُ اَسہِ، شاہ ہمدان صٲب کر تہٕ کتہِ زاے؟ اَمیُک جواب چھُ، شاہ ہمدان رحمتہ اللہ علیہ زاے 1314 عیسویس منٛز ایران کِس شہر ہمدانس منٛز۔ کتہِ زاے؟ شاہ ہمدان رحمتہ اللہ علیہ زاے 1314 عیسویس منٛز ایران کِس شہر ہمدانس منٛز۔ گوٚبرو، ترٛیٚیِم سوال یَتھ کِتابہِ پٮ۪ٹھ، شاہ ہمدان صٲب کٔژِ لٹہِ آے کٔشیٖرِ؟ تۄہہِ پوٚروٕ اوترٕ تہِ یہِ۔ شاہ ہمدان صٲب کٔژِ لٹہِ آے کٔشیٖرِ؟ جواب، شاہ ہمدان صٲب آے ترٛیٚیہِ لٹہِ کٔشیٖرِ۔ کٔژِ لٹہِ آے؟ ترٛیٚیہِ لٹہِ۔ مےٚ چھُ اُمید تُہۍ کٔرِو یِم سوال یاد تہٕ پٔرِو، پننہِ کاپی پٮ۪ٹھ تہِ لیکھِو۔ بیٚیہِ اَکہِ پھِرِ پَرٕ بہٕ۔ شاہ ہمدان رحمتہ اللہ علیہ سٕنٛدِس بارس منٛز چھِ أسۍ پَران تہٕ اَمکی کینٛہہ سوال لیکھو أسۍ آز۔ سوال نمبر 1 چھُ، خانقاہ معلیٰ کتھ جایہِ چھُ واقع؟ خانقاہ معلیٰ چھُ فتح کدلہٕ تہٕ زٲنہٕ کدلس درمیان وتھِ بٔٹھِس پٮ۪ٹھ۔ دوٚیِم سوال، شاہ ہمدان صٲب رحمتہ اللہ علیہ کر تہٕ کتہِ زاے؟ شاہ ہمدان صٲب رحمتہ اللہ علیہ 1314 عیسویس منٛز ایران کِس شہر ہمدانس منٛز۔ شاہ ہمدان رحمتہ اللہ علیہ زاے 1314 عیسویس منٛز ایران کِس شہر ہمدانس منٛز۔ ترٛیٚیِم سوال چھُ، شاہ ہمدان صٲب رحمتہ اللہ علیہ کٔژِ لٹہِ آے کٔشیٖرِ؟ جواب چھُ، شاہ ہمدان صٲب رحمتہ اللہ علیہ آے ترٛیٚیہِ لٹہِ کٔشیٖرِ۔ یَتھ منٛز چھُ گوٚبرو بیٛاکھ سوال، شاہ ہمدان صٲب رحمتہ اللہ علیہ کٔژ کِتابہٕ لیچھِ تہٕ کتھ کتھ زبٲنہِ منٛز چھِکھ لیچھمٕژ؟ سوال بوٗزِو تُہۍ بیٚیہِ اَکہِ پھِرِ۔ ژوٗرِم سوال، شاہ ہمدان صٲب رحمتہ اللہ علیہن کۭژاہ کِتابہٕ چھِ لیچھمٕژ تہٕ کتھ کتھ زبٲنہِ منٛز چھِکھ لیچھمٕژ؟ تۄہہِ چھُو پوٚرمُت۔ بہٕ چھُس چاہان کہِ یہِ سوال لیکھِو تُہۍ پانے۔ اگر تُہۍ پننہِ کِتابہِ کُن ژھٲنِو، بیٚیہِ اَکہِ پھِرِ کھوٗلِو تُہۍ کِتاب تہٕ پتہٕ وٕچھِو، تۄہہِ تریو تَتہِ فِکرِ تِمو کۭژاہ کِتاب چھِ لیچھمٕژ تہٕ کتھ کتھ زبٲنہِ منٛز چھِ لیچھمٕژ۔ ساداتو، پٲنٛژِم سوال، ساداتو کیٛاہ کیٛاہ ہیٚچھناونٲے کٲشِرۍ؟ یہِ تہِ چھُو تۄہہِ پتہ گوٚبرو۔ تہٕ یہِ تہِ لیکھِو تُہۍ پانے یہِ سوال پننہِ کِتابہِ منٛز وٕچھِتھ۔ تہٕ ترٛےٚ سوال لیکھنٲے مےٚ آز تۄہہِ، زٕ سوال تھٲے مےٚ تۄہہِ پانے، یِم تُہۍ پانہٕ لیکھِو۔ بیٚیہِ اَکہِ پھِرِ دۄہراو بہٕ یِم سوال۔ شاہ ہمدان رحمتہ اللہ علیہ، خانقاہ معلیٰ کتھ جایہِ چھُ واقع؟ خانقاہ معلیٰ چھُ فتح کدلہٕ تہٕ زٲنہٕ کدلس درمیان وتھِ بٔٹھِس پٮ۪ٹھ۔ شاہ ہمدان صٲب کر تہٕ کتہِ زاے؟ شاہ ہمدان رحمتہ اللہ علیہ زاے 1314 عیسویس منٛز ایران کِس شہر ہمدانس منٛز۔ شاہ ہمدان صٲب رحمتہ اللہ کٔژ لٹہِ آے کٔشیٖرِ؟ شاہ ہمدان رحمتہ اللہ علیہ آے ترٛیٚیہِ لٹہِ کٔشیٖرِ۔ بیٚیہِ اَکہِ پھِرِ پَرٕ بہٕ گوٚبرا یِم۔ خانقاہ معلیٰ کتھ جایہِ چھُ واقع؟ خانقاہ معلیٰ چھُ فتح کدلہٕ تہٕ زٲنہٕ کدلس درمیان وتھِ بٔٹھِس پٮ۪ٹھ۔ شاہ ہمدان رحمتہ اللہ علیہ صٲب کر تہٕ کَتہِ زاے؟ جواب چھُ، شاہ ہمدان رحمتہ اللہ علیہ زاے 1314 عیسویس منٛز ایران کِس شہر ہمدانس منٛز۔ سوال، شاہ ہمدان صٲب رحمتہ اللہ علیہ کٔژِ لٹہِ آے کٔشیٖرِ؟ شاہ ہمدان صٲب رحمتہ اللہ علیہ آے ترٛیٚیہِ لٹہِ کٔشیٖرِ۔ گوٚبرا، یِتھے پٲٹھۍ چھِ یِم زٕ سوال یُس مےٚ تۄہہِ ووٚنمو، یِم چھِو تۄہہِ پانے کرٕنۍ کِتابہِ پٮ۪ٹھ۔ شاہ ہمدان صٲبن رحمتہ اللہ علیہ کۭژاہ کِتاب چھِ لیچھمٕژ تہٕ کتھ کتھ زبٲنۍ منٛز چھکھ لیچھمٕژ؟ یہِ لیکھِو تُہۍ یہِ سوال، تۄہہِ چھُو پوٚرمُت، سمجھ تہِ چھُ آمُت۔ ساداتو کیٛاہ کیٛاہ ہیٚچھناونٲوۍ کٲشِرۍ؟ یِم یِمن سۭتۍ آیہِ تَتہِ پٮ۪ٹھ سادات، تِمو کیٛاہ کیٛاہ ہیٚچھنٲے کٲشِرۍ؟ باقی والسلام، السلام علیکم۔